تَلہٕ حظ محسوٗس کٔرِو، ییٚمہِ ساتہٕ نہٕ کٲنٛسہِ نیٚنٛدٕر چھِ یِوان کینٛہہ تہِ، ییٚمہِ ساتہٕ کٲنٛسہِ راتُک شوٚنٛگُن چھُنہٕ یِوان کینٛہہ تہِ، ییٚمہِ ساتہٕ أمِس راتٕچ نیٚنٛدٕر چھَنہٕ یِوان کینٛہہ تہِ، أمِس کوٗتاہ مُشکِل چھِ گژھان یہِ راتھ کَڑٕنۍ۔ گژھان چھِ حظ کِنہٕ کیٛاہ چھِنہٕ گژھان؟ اَکہِ دۄہ اگر نیٚنٛدٕر یی نہٕ کینٛہہ تہِ، کیٛاہ چھُ گژھان؟ ہاں، پتہٕ اگر بہتریٖن کھۄتہٕ بہتریٖن ڈایٹِنٛگ دِمو أمِس، اگر بہتریٖن کھۄتہٕ بہتریٖن غذا دِمو أمِس، اگر بہتریٖن کھۄتہٕ بہتریٖن کھٮ۪نہٕ خۄردن دِمو أمِس، أمِس چھا سُہ ویان؟ ییٚتہِ چھُنہٕ ویان۔ کیٛاہ چھُ وَنان؟ گۄڈٕ کَرٕ بہٕ نیٚنٛدٕر۔ اور اگر بیمار چھُ، تیٚلہِ چھُ وَنان، گۄڈٕ کٔرِو مےٚ علاج، بہٕ گژھٕ ہا ٹھیٖک گژھُن، بہٕ گژھٕ ہا ٹھیٖک گژھُن، پَتہٕ کھٮ۪مہٕ بہٕ کینٛہہ۔ یہِ کۭژاہ بٔڑ نعمت چھِ خۄداے۔ مگر ییٚمۍ یہِ دِژمٕژ چھِ، سُہ نہٕ یادٕے، سُہ نہٕ یادٕے۔ اگر سُہ یاد آسہِ ہے، تیٚلہِ آسہِ ہے وٕنکیٚنَس سٲنۍ یہِ مسجد آمٕژ بَرنہٕ۔ بَرنہٕ کیٛاہ یی؟ وقتس پٮ۪ٹھ چھَنہٕ بانگ تہِ گژھان کُنہِ۔ کیٛاہ چھِ گژھان؟ وقتس پٮ۪ٹھ چھَنہٕ بانگٕے گژھان کُنہِ۔ کہِ بہٕ چھُس آسان پننِس باغس منٛز امٕرۍ والان، مگر امٕرۍ دِنہٕ وول نہٕ یادٕے کینٛہہ تہِ۔ بہٕ چھُس آسان گاسہٕ لونان، مگر گاسہٕ سوزن وول نہٕ یادٕے کینٛہہ تہِ۔ بہٕ چھُس پننِس آفسس پٮ۪ٹھ آسان بِہِتھ، مگر آفس سوزن وول نہٕ مےٚ یادٕے کینٛہہ تہِ۔ بہٕ چھُس پننِس مُلٲزمتس سۭتۍ آسان، مگر مُلٲزمت دِنہٕ وول نہٕ مےٚ یادٕے کینٛہہ تہِ۔ اگر مےٚ یاد آسہِ ہے، تیٚلہِ کرٕ ہا نہٕ بہٕ تسُنٛد ناو مٔشِتھ کینٛہہ تہِ۔ تیٚلہِ آسہِ ہے مےٚ کنن صُبحٕچ پٮ۪ٹھٕے بانگ بانگ گژھان۔ نا پانہ، آز ہا چھی جمعہ۔ اور یتھ جمعہس فرموو جناب رسول رحمت صلی اللہ تعالیٰ وسلمو زِ أتھۍ جمعہس منٛز گژھِ قیامت قٲیِم۔ اور فرموو کہِ جِنو تہٕ اِنسانو علاوٕ ییٖتیٛاہ خلٲیِق چھِ، تِم چھِ کھۄژان آسان، نٹان آسان، کانپنان آسان۔ أزِ خبر أزۍ ما یی قیامت۔ مگر مےٚ تہٕ ژےٚ نہٕ گرٛینا کینٛہہ تہِ۔ شۄنٛگِتھ چھُ صُبحن 10 بجے تام۔ میانیو بھایو، بزرگو اور دوستو، یہِ چھُ ببرکتِ جناب رسول کریم صلی اللہ تعالیٰ علیہ وسلم کہِ اَسہِ چھُ خۄداے وُنہِ تہِ زِندٕ روزنُک حق دِوان۔ وُنہِ تہِ چھُ رۄبِ ذوالجلال اَسہِ دۄہ دۄہ دِوان کڑنہٕ۔ نتہٕ سانیو حرفتو اور سانیو کامیو اور سانیو کربتو اگر أسۍ وٕچھو، تیٚلہِ چھُنہٕ اَسہِ زِندٕ روزنُک حقٕے کینٛہہ تہِ۔ پٔتمٮ۪ن اُمتن ہٕنٛدۍ حالات چھِ قرآنِ مجیدس منٛز حضرت اللہ جل مجدہ جل شانہ بیان کران۔ منهم من خسفنا به الأرض ومنهم من أغرقنا ومنهم من أخذته الصيحة ومنهم من أغرقنا وما كان الله ليظلمهم ولكن كانوا أنفسهم يظلمون۔ تِمو منٛز کینٛہہ ٲسۍ تِم، یِم اَسہِ سیوٚدُے کھڑا کھڑا وٲلۍ، زٔمیٖن آو چیٖرنہٕ اور تِم آیہِ تَتھ زٔمیٖنَس منٛز والنہٕ۔ ومنهم من أخذته الصيحة، کینٛہہ ٲسۍ تِم، یِمن حضرت جبرائیل امین علیہ الصلوۃ والسلامن کرٛیک کٔرنکھ۔ تِم کرٛیکہِ سۭتۍ پھٔٹۍ تِہنٛدِ کرٛیٖنہِ ماز۔ فأصبحوا في دارهم جاثمين، اور تِم روٗدۍ پننٮ۪ن گرن منٛز۔ أکسٕے جایہِ گٔے تِم روٗزِتھ، تِم ہیٚکۍ نہٕ پتہٕ تھوٚدُے ؤتھِتھ کینٛہہ، بُتھِ کِنی پیٚیہِ تِم۔ فأصبحوا في دارهم جاثمين۔ پتہٕ فرمو، وما كان الله ليظلمهم، خۄداے چھُنہٕ ظُلُم کران کینٛہہ تہِ۔ خۄداے سٕنٛز ذات چھُنہٕ سُہ یُس کٲنٛسہِ ظُلُم کرِ۔ ولكن كانوا أنفسهم يظلمون، یِم ٲسۍ پننِس پانس پانے ظُلُم کران، یِم ٲسۍ پننِس پانس پٮ۪ٹھ پانے زیادتی کران۔ یِمن اوس صُبحٲے خۄداے سُنٛد بانگ پرن وول ونان آسان، اللہ اکبر، اللہ اکبر، اللہ اکبر، اللہ اکبر، مگر یہِ اوس بسترس تل شٔنگِتھ آسان۔ یہِ اوس پننِس دُکانس پٮ۪ٹھ آسان، پننِس آفسس پٮ۪ٹھ آسان، پننہِ دجہِ پٮ۪ٹھ آسان، پننِس کھہس منٛز آسان، پننِس باغس منٛز آسان۔ یہِ اوس یِمو کنو بوزان، اللہ اکبر، اللہ اکبر۔ یِم کن خۄداین امی خٲطرٕ ٲسۍ دِتمٕتۍ زِ رٕژ کتھ ٲسۍ زِ بوزان، أتی ٲسۍ زِ تتھ فالو کران، تتھ پٮ۪ٹھ ٲسۍ زِ عمل کران۔ مگر أمِس ٲس نہٕ کانٛہہ گرینا شرینا گژھان کینٛہہ تہِ۔ أمۍ کٔر خیانت سۭتۍ، خیانت کی ہے بھائی، اس نے خیانت کی ہے۔ تہٕ یِم ظُلمٕکۍ وجہ فرمو، کینٛژن آیہِ کرٛیکہٕ کرنہٕ، جبرائیل امین سٕنٛز کرٛہِنۍ ماز پھٔٹۍ، کینٛہہ آیہِ زِندَے زٔمیٖنَس منٛز والنہٕ۔ اور کینٛہہ آیہِ آبس منٛز پھاٹاونہٕ، یِتھ پٲٹھۍ حضرت نوح علیٰ نبینا علیہ الصلوۃ والسلامن ہُنٛد قوم۔ تہٕ یُس یہِ خۄداے اَسہِ دۄہ دۄہ دِوان چھُ کڑنہٕ، یہِ کیٛازِ چھُ دِوان کڑنہٕ؟ تِکیٛازِ رسول رحمت صلی اللہ تعالیٰ علیہ وسلمو چھُ سانہِ خٲطرٕ سٮ۪ٹھاہ ووٚدمُت۔ زُو ؤنِو تس رسول رحمت، سٲری ؤنِو صلی اللہ علیہ وسلم، بڑِ پہن ؤنِو صلی اللہ علیہ وسلم۔ یُس سانہِ خٲطرٕ اوس ودان، یِم سانہِ خٲطرٕ کٔرۍ تکالیف برداشت، پنُن آرام ترٛووُن، یا ربِ امتی، یا ربِ امتی، پروردگارا، میٲنِس اُمتس کیٛاہ بنہِ؟